کہِ یُس یہِ ونان تورُک اوس آو وٕچھِتھ، دَپوس، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن یِم حالات ہاونہٕ آے۔ بہرحال، فی الحال چھُ أمۍ سُنٛد مسلہٕ یہِ کہِ یہِ چھُ ونان تورُک اوس آو وٕچھِتھ، توے چھُنہٕ یہِ اتھ دیٖنہِ کہِ تعلیٖم منٛز رغبت تھاوان۔ فی الحال ونو أسۍ أمِس، ہے، یہِ حض چھُ لسعادت الدارین، اتھ منٛز حض چھےٚ خوشحٲلی دۄشوٕنی دُنیاہن ہٕنٛز۔ امہِ سۭتۍ حض میلہِ اکھ اطمینان، اکھ سکوٗن، اکھ فرحت، اکھ راحت۔ یہِ انسان پرِ، اتھ منٛز آسن اقسام، سہل، اتھ منٛز آسہِ تھوڑا مشکل، اتھ منٛز آسہِ تمہِ کھۄتہٕ مشکل۔ مےٚ تُج اکھ کتاب اکھ، مےٚ دوٚپ، بہٕ پرٕ یہِ کتاب۔ ییٚلہِ مےٚ صفہٕ پانٛژھ شےٚ پٔرۍ، مےٚ دوٚپ، مےٚ یی نہٕ سمجھ کِہیٖنۍ۔ اگر بہٕ یہِ شروع پٮ۪ٹھ ٲخرس تام مۄکلاو سمجھِ بغٲرٕے، مےٚ گژھِ وقت نۄقصان اور بیٚیہِ گژھن مےٚ مختلف شبہات نٔوۍ پٲدٕ۔ ییٚلہِ أڑٕے کتھ سمجھ آسہِ، شبہہ گژھِ پٲدٕ۔ مےٚ تھٲو یہِ تُلِتھ۔ پتہٕ أنِم بیٛاکھ کِتاب، مےٚ دوٚپ، وۄنۍ پرٕ بہٕ یتھ ٹایمس یہِ کِتاب شۄنٛگنہٕ برونٛٹھ۔ یہِ کِتاب پرٕ۔ صفہٕ 10، 20 پٔرۍ مےٚ اکہِ دۄہ، مےٚ باسیو، مےٚ پزِ نہٕ یہِ کِتاب پرٕنۍ کِہیٖنۍ۔ یہِ چھَنہٕ میانہِ ٹاپِکہٕ مُطٲبِق، یہِ چھَنہٕ مےٚ مُنٲسِب کِہیٖنۍ۔ یہِ مےٚ مقصد چھُ حٲصِل کرُن، ییٚمہِ منٛز گژھِ نہٕ مےٚ یہِ مقصد حٲصِل کِہیٖنۍ، تھٲو تُلِتھ۔ اور یہِ چھُ وَنان امرِ واقع۔ پتہٕ کوٚر مےٚ اللہ تعالیٰ زارٕ پار دُعا، پروردگارا، کِتاب کانٛہہ، سۄ کِتابا ترٛاو مےٚ الہام، یا سۄ گٔژھ برونٛٹھ کُن اچانکٕے ییٚتٮ۪نَس تھپھ، سۄ گٔژھ یِنۍ یَتھ مےٚ مَزٕ یی ہا، بیٚیہِ علمی فٲیدٕ گژھِ ہا حٲصِل۔ اَتہِ آے وللہ الحمد اکھ کِتاب، سۄ چھُس بہٕ مُسلسل وٕنکٮ۪ن پَران۔ طالبہِ علمس چھِ پرابلم گژھان، یہِ چھُ أمۍ پوٚر نہٕ حض کُنہِ جایہِ رٮ۪تس، 6 رٮ۪تن، 8 رٮ۪تن، پتہٕ چھُ یہِ دپان، مےٚ چھُ پٔرِتھ، وۄنۍ چھُنہٕ مےٚ نوٚو پرُن۔ یہِ فنکشن گژھِ بار بار منعقد یِنۍ کرنہٕ۔ کم سے کم ؤریس اندر گژھِ اکھ منعقد یِنۍ کرنہٕ، یِتھ پٲٹھۍ زن ییٚمہِ ؤری یہِ منعقد آیہِ کرنہٕ۔ اگر امہِ علاوٕ تہِ مُمکِن آسہِ، سُہ چھُ بہتر تہٕ افضل۔ گۄڈٕنیُک علم ہسا گوٚو ژھۄپہٕ۔ یہِ چھُ وُنہِ اُستادس تہِ آسان گژھنَے، کِتاب تہِ آسان مٕژراونَے، أمۍ چھُ آسان سٲرسٕے مِلیمیٹ کوٚرمُت گۄڈَے۔ فلٲنۍ چھُنہٕ کِہیٖنۍ، فِستٲنۍ چھُنہٕ زانان کِہیٖنۍ، وغیرہ وغیرہ۔ مگر ییٚلہِ سلفن کُن وٕچھو، کان السلف یکثرون الصمت، سٲنۍ سلف ٲسۍ ساروی کھۄتہٕ زیادٕ ژھۄپہٕ کٔرِتھ آسان۔ ویقلون الکلام، کلام ٲسۍ کم کران۔ ولذلک کلماتہم تحفظ فتنقل، توے آسہٕ تِہنٛزٕ کتھٕ یِوان یاد کرنہٕ، پتہٕ آسہٕ اکھ أکِس یِوان وننہٕ۔ ییٚتہِ چھِ فیکٹری آسان، باقٕے چیٖز آسان، گوٚو یہِ چھُ جنوٗن یوٚتام اِنسان اَنہِ کُنہِ تہِ کامہِ اَندَر، اوٚتَن تام ہیٚکہِ نہٕ کانٛہہ اِنسان، چاہے سُہ تاجر ٲسۍتَن، یہِ گژھِ نہٕ تجارتَس اَندَر کامیاب، سُہ کُنہِ فنَس اَندَر ماہر ٲسۍتَن، یہِ گژھِ نہٕ اَتھ فنَس اَندَر کامیاب، یہِ طالب علم ٲسۍتَن، یہِ ٲسۍتَن طالب علم ہیٚچھَن وول ٲسۍتَن، یہِ گژھِ نہٕ توٚتَن تام کامیاب، یوٚتَن تام نہٕ أمِس جنوٗن آسہِ۔ دیوانگی آسہِ۔ یِہوٚے دیوانگی چھِ أمِس علمس کُن دِوان۔ اَسہِ چھُ ووٚن حضرت عمر ابن الخطابن، دوٚپُن، "لا اسلام الا بالجماعہ ولا جماعہ الا بالامارہ۔" اگر حلقہٕ صدر چھُ، تحصیل صدر چھُ، ڈسٹرکٹ صدر چھُ، مرکزی صدر چھُ، یِمن چھِ پننہِ پننہِ ذمہٕ دٲری پننٮ۪ن پننٮ۪ن حدوٗدن تحت۔